مردو، یِم تُہۍ دٔپِو أسی ہوت چھِ ایمان وٲلۍ، خواتین تہِ آسہٕ ایمان والٮ۪ن اندر، تِمن ہٕنٛز عظمت تہِ کٔر بیان اسلامن، شارع اسلامن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ حضرت آسیہ علیہا الصلوۃ والسلام سُنٛد تذکرٕ گٔژھِو پرن، أمِس آیہِ زٔمیٖنَس کُن میخ دِنہٕ، مگر کوٚرُن نہٕ اِنکار تہٕ شرک کرن با حضرت اللہ جل جلالہ و جل شانہ۔ ییٚتٮ۪ن چھِ حضرت ہاجرہ علیہا الصلوۃ والسلام۔ ہجرت خٲطرٕ چھِ خواتین اندر رویہِ زمینس پٮ۪ٹھ ہجرت خٲطرٕ کمر پتہٕ گٔمٕژ گنڈن گۄڈٕنیتھ حضرت ہاجرہ علیہا الصلوۃ والسلام۔ حضرت ابراہیم علیہ الصلوۃ والسلام سۭتۍ چھِ حضرت ہاجرہ علیہا السلام، یِمن سۭتۍ چھُ بچہٕ اسماعیل علیہ الصلوۃ والسلام۔ درٛاو یِمے ہٮ۪تھ ابراہیم علیہ الصلوۃ والسلام۔ امہِ ساتہٕ چھُ حضرت ہاجرہس اسماعیل علیہ الصلوۃ والسلام دۄد چٮ۪وان۔ دۄد چٮ۪وان بچہٕ چھُ سۭتۍ۔ حضرت ابراہیم علیہ الصلوۃ والسلام چھِ یِوان بیت اللہس نکھ، مسجد حرام چھِ بلند جانب، بلند طرف، ییٚتہِ زن آبِ زمزم چھُ، أکِس بٔڑِس کُلِس تلہٕ کنہِ چھِکھ بیہناوان۔ تمہِ وقتہٕ، یہِ چھُ سُہ وقت ییٚلہِ نہٕ کانٛہہ شخص اوس آباد، نہ اوس اتہِ کانٛہہ گرٕ آباد، نہ اوس کانٛہہ فرد آباد، نہ اوس آب موجود۔ اکھ ٹھیٖلہِ دِژ، اکھ بستہٕ دِژ، یتھ اندر کھٔزٕر ٲسۍ، بیٚیہِ دِژیکھ اکھ آبہٕ مشکا، یِہوٚے دِژ یِمن ابراہیم علیہ الصلوۃ والسلامن تہٕ درٛاو۔ پتہٕ پتہٕ آے حضرت ہاجرہ اور پرٛژھنس، اے ابراہیم علیہ الصلوۃ والسلام، اسہِ کتھ وادی اندر چھُکھ ترٲیِتھ ژلان، یتھ وادی اندر نہ چھُ کانٛہہ انسان آباد، نہ چھُ آب موجود؟ یہِ چھِ ہاجرہ ونان کس؟ ابراہیم علیہ الصلوۃ والسلامس۔ واریاہ لٹہِ چھِ یِہوٚے کتھ دۄہراوان، مگر واپس چھُنہٕ پھیران، مُڈ کر چھُنہٕ وٕچھان۔ ابراہیم علیہ الصلوۃ والسلام، یہِ چھُنہٕ پتھ کُن نظرٕے دِوان، یہِ چھُنہٕ پتھ کھور گژھ یِونٕے۔ حضرت ہاجرہ چھِ ونان، أسۍ کتھ تتھ وادی اندر گوٚوُکھ ترٲوِتھ ژلان، یتھ وادی اندر نہ چھُ انسان آباد، نہ چھُ آب موجود۔ ییٚلہِ نہٕ کٕہٕنۍ جواب آو، حضرت ہاجرہ گٔے یورٕ کران بیان، اللہ امرک بہذا، اللہ امرک بہذا۔ کیٛاہ حض یُتھ یہِ حض حکم ربِ کائناتن ابراہیم علیہ الصلوۃ والسلام؟ وٕچھ کِژھ خاتوٗن۔ یہِ دیُت حض حکم ربِ کائناتن۔ حضرت ابراہیم علیہ الصلوۃ والسلام چھُ دِوان جواب، آے ہاجرہ، یہِ گوٚو حکم کرن ذاتِ ذوالجلال حضرت اللہ۔ توحید وٕچھِو کیٛاہ، توحید وٕچھِو کیٛاہ اوس۔ حضرت ہاجرہس وننہِ لٔجِس، اذن لا یضیعنا، اذن لا یضیعنا۔ ییٚلہِ ژےٚ یہِ رۄب سُنٛد حُکُم، تیٚلہِ کرِ نہٕ اَسہِ ضایع۔ اے ابراہیم علیہ الصلوۃ والسلام، ذاتِ ذوالجلال حضرت اللہ۔ اے غٲرن منگن والیو، اے کھنۍ فقیرن برونٛٹھ کنہِ پنُن کلہٕ جُکاون والیو، اے پاگلن برونٛٹھ کنہِ پنٕنۍ اتھٕ تھوٚد تُلن والیو، یہِ چھِ ہاجرہ کران بیان ابراہیم علیہ الصلوۃ والسلامس، یُس وقتُک پیغمبر اوس، ییٚمِس وحی ٲس نٲزِل کران ربِ کائنات، ییٚمِس توحیدُک باب دیُت کران ربِ کائناتن۔ ییٚلہِ نارس اندر ترٛاونہٕ آو، نارس تہِ آو وننہٕ، اے نار، ژٕ بٔنۍزِ سرد میٲنِس خلیل ابراہیم علیہ الصلوۃ والسلام ہٕنٛدِ خٲطرٕ۔ أمِس ییٚلہِ گرٕ واجِنۍ ونان، اسہِ کتھ بے آب و گیاہ وادی اندر گوٚوُکھ ترٲوِتھ ژلان، کٕہٕنۍ چھُنہٕ جواب دِوان۔ ییٚلہِ زیوٗن ہاجرہ علیہ السلامن، ووٚننس، اللہ امرک بہذا، یہِ چھُ یہِ رۄبہٕ سُنٛد حُکم۔ اقرارس اندر چھُ دِوان جواب، اثباتس منٛز دِوان جواب ابراہیم علیہ الصلوۃ والسلام۔ یورٕ ہاجرہ ونان ابراہیم علیہ الصلوۃ والسلامس، اذن لا یضیعنا، تیٚلہِ کرِ نہٕ اَسہِ ضایع حضرت اللہ جل جلالہ و جل شانہ۔ رٲچھ کرن وول رۄب۔ ژٕ چھے رٲچھ در زان بدلٕے چندٕ فقیٖر تہٕ کھنِمُت۔ ژےٚ کر یی توحیٖد سمجھ؟ اوے کوٚر ونن وٲلۍ بیان، دوٚپُن، شرک تہٕ توحیٖد توٚگُے نہٕ ژارُن، فضوٗل چونی فہیٖم آسُن۔ ژےٚ کلمہٕ پٔرِ پٔرِ گوٚوُے نہٕ ادراک پننہِ کلمُک عظیٖم آسُن۔ ژےٚ کیٛاہ چھُ گژھان ییٚلہِ توحیٖد چھُ یورٕ کران بیان؟ ژےٚ درٕہ کھسان چھے ڈٮ۪کس نہٕ ییٚلہِ چھُس ونان ولی چھِن کُنہِ کی تہِ مُختار۔ ژےٚ فِکرِ ترِہی یِہوٚے چھِ پوٚز کتھ، گوٚژھُے ژےٚ عقلِ سلیٖم آسُن۔ أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكتاب الحكيم وبالفرقان المجيد بعد أعوذ بالله من الشيطان الرجيم. لا أقسم بهذا البلد وأنت حل بهذا البلد. وقال الله تعالى في موضع آخر: إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين. فيه آيات بينات مقام إبراهيم، ومن دخله كان آمنا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين والمسلمات والحاضرين والغائبين. اللهم انصر إخواننا المسلمين في كل مكان. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. وصلى الله على النبي وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. خدا یژھتن بہر کس تور واتُن۔ خدا یژھتن بہر کس تور واتُن۔ برحمت کعبہٕ گژھِ پُر نوٗر ہاوُن۔ برحمت کعبہٕ گژھِ پُر نوٗر ہاوُن۔ خدا یژھتن صفا مروس تہِ پھیرُن۔ خدا یژھتن صفا مروس تہِ پھیرُن۔ زن و مردن برحمت تور نیرُن۔ زن و مردن برحمت تور نیرُن۔ برحمت چٲوِتن بیٚیہِ آبِ زمزم۔ بلن چھۄکھ دٲدۍ سٲری، کیٛاہ گژھی کم؟ بلن چھۄکھ دٲدۍ سٲری، کیٛاہ گژھی کم؟ دِمو کتھ کعبسٕے از حکمِ سُنت۔ دِمو کتھ کعبسٕے از حکمِ سُنت۔ دِمو آلو منگو تس باغِ جنت۔ دِمو آلو منگو تس باغِ جنت۔ تہٕ حجرِ اسودس بوسہٕ دِمہوس۔ حجرِ اسودس بیٚیہِ بوسہٕ دِمہوس۔ لبیک لا شریکا سۭتۍ پرہوس۔ لبیک لا شریکا سۭتۍ پرہوس۔ محمد صلی اللہ۔ صٲبنہِ مسجد وٕچھو نا، نمازا تتھ اندر سٲری پرو نا، نمازا تتھ اندر سٲری پرو نا۔ تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری خالق کائناتس، مالک ارض و سماہس، لائق و زیبا، شایان شان۔ درود و سلام ٲسِن کائنات کِس رہبر اعظم، امام الانبیاء، امام الکائنات، خاتم النبیین، پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا تہٕ درود و سلام، معزز سامعین، اللہ تعالیٰ سُنٛد چھُ فضل و احسان، ییٚمۍ رب العالمینن اسہِ توفیق کوٚر عطا، أسۍ کٔرِن تتھ اُمتس اندر پادٕ، ییٚمہِ اُمتُک سیلبس سوٗز عرشہِ پٮ۪ٹھ ربِ کائناتن فرشس کُن۔ أسۍ کٔرِن تتھ اُمتس اندر پادٕ، یتھ اُمتس امی کتابہِ کوٚر بیان خیر الامہ۔ مسلمانو، یتھ سرِ زمینس پٮ۪ٹھ یہِ کتابہِ ہُنٛد نزول سپُد، تتھ سرِ زمینس تہِ بخش الگ عظمت ربِ کائنات۔ تتھ ووٚنُن، یہِ چھُ فضیلت وول شہر، یہِ چھُ امن وول شہر، یہِ چھُ برکت وول شہر۔ یتھ شہرس اندر قتال دیُتُن حرام قرار۔ حرمین شریفینن ہٕنٛز فضیلت، مومنن ہٕنٛز اتھ کُن نسبت تہٕ وابستگی، یہِ چھِ ایمانٕچ کہاوت، یہِ چھِ ایمانس اُبھارن۔ مسلمانن ہٕنٛدٮ۪ن دِلن اندر چھُ یِمن حرمینن کُن الگٕے سۄ نعمت ربن کٔرمٕژ عطا، اور ایمانٕچ گہرٲیی، ایمانٕچ وسعت ییٚتہِ حٲصِل گژھان۔ شہر مکہ، یہِ چھُ سُہ عظیٖم شہر یُس واریاہ ٹوٹھ اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ سُہ شہر ییٚلہِ ابراہیم علیہ الصلوۃ والسلام، یہِ چھُ سُے شہر ییٚتہِ پنٕنۍ نیٚچوٗ تہٕ پنٕنۍ زوجہ أتھۍ شہرس اندر ترٲیِتھ گوٚو، درٛاو ابراہیم علیہ الصلوۃ والسلام۔ ربس گوٚو دعا کرن۔ یِم دعا ابراہیم علیہ السلامن مٔنگۍ، وٕچھِو تاریخ کعبۃ اللہ، کعبُک تعمیٖر کرن وول ابراہیم علیہ الصلوۃ والسلام۔ سُہ کعبہٕ یتھ زن وننہٕ آو ام المساجد۔ پیغمبرو یِم پتھ کُن تعمیٖرات ترٲے، تِم ٲسۍ نہٕ کانٛہہ پارک، کانٛہہ قلعہٕ، بلکہ کرکھ تعمیٖر مساجد۔ ابراہیم علیہ الصلوۃ والسلام، یہِ تہِ گوٚو تعمیٖر کرن کعبۃ اللہ۔ سۭتۍ اوسُس نیٚچُو فرزند ارجمند حضرت اسماعیل علیہ الصلوۃ والسلام۔ راوی حدیث چھُ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، ییٚمِس زن تاریخن چھُ دیُتمُت لقب مفسرین قرآن۔ یہِ اوس پِتُر بوے محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان خواتینو منٛز سب سے پہلے ہجرت خٲطرٕ یۄس کمر پٹ گنڈان گٔے، سۄ ٲس حضرت ہاجرہ علیہ الصلوۃ والسلام۔ اے مردو، یِن تُہۍ دٔپِو أسۍ ہوت چھِ ایمان وٲلۍ، خواتین تہِ آسہٕ ایمان والٮ۪ن اندر، تِمن ہٕنٛز عظمت تہِ کٔر بیان اسلامن، شارع اسلامن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ حضرت آسیہ علیہ الصلوۃ والسلام سُنٛد تذکرٕ گٔژھِو پرن، أمِس آیہِ زٔمیٖنَس کُن میخ دِنہٕ، مگر کوٚرُن نہٕ انکار تہٕ شرک کرن با حضرت اللہ جل جلالہ و جل شانہ۔ ییٚتٮ۪ن چھِ حضرت ہاجرہ علیہ الصلوۃ والسلام۔ ہجرت خٲطرٕ چھِ خواتیٖنو اندرٕ رویہِ زٔمیٖنَس پٮ۪ٹھ ہجرت خٲطرٕ کمر پٹہٕ گٔمٕژ گنڈن گۄڈٕنیتھ حضرت ہاجرہ علیہ الصلوۃ والسلام۔ حضرت ابراہیم علیہ الصلوۃ والسلام سۭتۍ چھِ حضرت ہاجرہ علیہ السلام، یِمن سۭتۍ چھُ بچہٕ اسماعیل علیہ الصلوۃ والسلام۔ درٛاو یِمے ہٮ۪تھ ابراہیم علیہ الصلوۃ والسلام۔ امہِ ساتہٕ چھُ حضرت ہاجرہس اسماعیل علیہ الصلوۃ والسلام دۄد چٮ۪وان۔ دۄد چٮ۪وان بچہٕ چھُ سۭتۍ۔ حضرت ابراہیم علیہ الصلوۃ والسلام چھِ یِوان بیت اللہس نکھ، مسجد حرام چھ بلند جانب، بلند طرف، ییٚتہِ زن آبِ زمزم چھُ، أکِس بٔڑِس کُلِس تلہٕ کنہِ چھِکھ بیہناوان۔ تمہِ وقتہٕ، یہِ چھُ سُہ وقت ییٚلہِ نہٕ کانٛہہ شخص اوس آباد، نہ اوس اتہِ کانٛہہ گرٕ آباد، نہ اوس کانٛہہ فرد آباد، نہ اوس آب موجود۔ اکھ ٹھیلہِ اکھ دِژ، اکھ بستہٕ اکھ دِژ، یتھ اندر کھٔزٕر ٲسۍ، بیٚیہِ دِژیکھ اکھ آبہٕ مشکا۔ یِہوٚے دِژ یِمن ابراہیم علیہ الصلوۃ والسلامن تہٕ درٛاو۔ پتہٕ پتہٕ آے حضرت ہاجرہ اور پرٛژھنس، اے ابراہیم علیہ الصلوۃ والسلام، اسہِ کتھ وادی اندر چھُکھ ترٲیِتھ ژلان، یتھ وادی اندر نہ چھُ کانٛہہ انسان آباد، نہ چھُ آب موجود؟ یہِ چھِ ہاجرہ ونان کس؟ ابراہیم علیہ الصلوۃ والسلامس۔ واریاہ لٹہِ چھِ یِہوٚے کتھ دۄہراوان، مگر واپس چھُنہٕ پھیران، مُڈ کر چھُنہٕ وٕچھان۔ ابراہیم علیہ الصلوۃ والسلام، یہِ چھُنہٕ پتھ کُن نظرٕے دِوان، یہِ چھُنہٕ پتھ کھور گژھ یِونٕے۔ حضرت ہاجرہ چھِ ونان، أسۍ کتھ تتھ وادی اندر گوٚوُکھ ترٲوِتھ ژلان، یتھ وادی اندر نہ چھُ انسان آباد، نہ چھُ آب موجود۔ ییٚلہِ نہٕ کٕہٕنۍ جواب آو، حضرت ہاجرہ گٔے یورٕ کران بیان، اللہ امرک بہذا، اللہ امرک بہذا۔ کیٛاہ حض، یہِ تہِ دِ حض حکم ربِ کائناتن ابراہیم علیہ الصلوۃ والسلام۔ وٕچھ کِژھ خاتوٗن۔ یہِ دیُت حض حکم ربِ کائناتن۔ حضرت ابراہیم علیہ الصلوۃ والسلام چھُ دِوان جواب، آے ہاجرہ، یہِ گوٚو حکم کرن ذاتِ ذوالجلال حضرت اللہ۔ توحید وٕچھِو کیٛاہ، توحید وٕچھِو کیٛاہ اوس۔ حضرت ہاجرہس وننہِ لٔجِس، اذن لا یضیعنا، اذن لا یضیعنا۔ ییٚلہِ ژےٚ یہِ رۄب سُنٛد حُکُم، تیٚلہِ کرِ نہٕ اَسہِ ضایع، اے ابراہیم علیہ الصلوۃ والسلام، ذاتِ ذوالجلال حضرت اللہ۔ اے غٲرن منگن والیو، اے کھنۍ فقیرن برونٛٹھ کنہِ پنُن کلہٕ جُکاون والیو، اے پاگلن برونٛٹھ کنہِ پنٕنۍ اتھٕ تھوٚد تُلن والیو، یہِ چھِ ہاجرہ کران بیان ابراہیم علیہ الصلوۃ والسلامس، یُس وقتُک پیغمبر اوس، ییٚمِس وحی اوس نٲزِل کران ربِ کائنات، ییٚمِس توحیدُک باب دیُت کران ربِ کائناتن۔ ییٚلہِ نارس اندر ترٛاونہٕ آو، نارس تہِ آو وننہٕ، اے نار، ژٕ بٔنۍزِ سرد میٲنِس خلیل ابراہیم علیہ الصلوۃ والسلامن ہٕنٛدِ خٲطرٕ۔ أمِس ییٚلہِ گرٕ واجِنۍ ونان، اسہِ کتھ بے آب و گیاہ وادی اندر گوٚوُکھ ترٛٲوِتھ ژلان، کٕہٕنۍ چھُنہٕ جواب دِوان۔ ییٚلہِ زیوٗن ہاجرہ علیہ السلامن، ووٚننس، اللہ امرک بہذا، یہِ چھُ یہِ رۄبہٕ سُنٛد حُکم۔ اقرارس اندر چھُ دِوان جواب، اثباتس منٛز دِوان جواب ابراہیم علیہ الصلوۃ والسلام۔ یورٕ ہاجرہ ونان ابراہیم علیہ الصلوۃ والسلامس، اذن لا یضیعنا، تیٚلہِ کرِ نہٕ اَسہِ ضایع حضرت اللہ جل جلالہ و جل شانہ۔ رٲچھ کرن وول رۄب، ژٕ چھُے رٲچھ در زان بدلی چند فقیر تہٕ کھنِمُت۔ ژےٚ کَرِ توحیٖد سمجھ۔ اوے کوٚر ونن وٲلۍ بیان، دوٚپُن، شرک تہٕ توحیٖد توٚگُے نہٕ ژارُن، فضوٗل چونی فہیٖم آسُن۔ ژےٚ کلمہٕ پٔرِ پٔرِ گوٚوُے نہٕ ادراک پننہِ کلمُک عظیٖم آسُن۔ ژےٚ کیٛاہ چھُ گژھان ییٚلہِ توحیٖد چھُ یورٕ کران بیان؟ ژےٚ درٕہ کھسان چھے ڈٮ۪کس نہٕ ییٚلہِ چھُس ونان ولی چھِنہٕ کُنہِ کی تہِ مُختار۔ ژےٚ فِکرِ ترِہی یِہوٚے چھِ پوٚز کتھ، گوٚژھُے ژےٚ عقلِ سلیٖم آسُن۔ نس اللہ، اذن لا یضیعنا، تیٚلہِ کرِ نہٕ اَسہِ ضایع رب العالمین۔ امہِ پتے واپس حضرت ہاجرہ، ابراہیم علیہ الصلوۃ والسلام درٛاو، ییٚلہِ أکِس ٹھنٛگِس پٮ۪ٹھ ووت، أکِس ٹھنٛگِس پٮ۪ٹھ وٲتِتھ، ییٚتٮ۪ن نہٕ أمِس کٕہٕنۍ وٕچھِ ہا، بیت اللہس کُن کوٚرُن رُخ۔ یتھ جگہس وٕنکٮ۪ن کعبہٕ تعمیٖر، أتھۍ جگہس کُن گوٚو رُخ کران ابراہیم علیہ الصلوۃ والسلام۔ پنٕنۍ دستِ مبارک گوٚو تھوٚد تُلان، یِمو کلماتو سۭتۍ گوٚو دعا کران، ربنا انی اسکنت من ذریتی بواد غیر ذی زرع عند بیتک المحرم۔ ربا، بہٕ گوٚوُس تتھ جگہس پنُن عیال بساوان، یُس جگہ محترم چھُ۔ یہِ چھُ سُہ جگہ ییٚتہِ نہٕ کِہیٖنۍ چھُ، بے آب و گیاہ وادی چھِ۔ بہٕ گوٚوُس یہِ أتھۍ جگہس پنُن اہل و عیال ترٛاوان، ژٕے چھُکھ یِمن پٮ۪ٹھ رٲچھ رفاقت کرن وول۔ حضرت ہاجرہ اسماعیل علیہ الصلوۃ والسلامس یہِ دۄد چاوان، یُس یہِ آب اوس، یہِ روٗد ییٚمِس آب چاوان، حتیٰ کہ آب گوٚو ختم۔ وۄنۍ چھُ پانہٕ تہِ پیاسا حضرت ہاجرہ علیہا السلام۔ بچہِ تہِ سپُد پیاسا۔ ییٚلہِ بچس کُن ترٛٲوٕن نظر، یہِ چھُ شدت پیاس کہِ وجہ تڑپان۔ یہِ حالت وٕچھِتھ گٔے نہٕ برداشت ہاجرہ علیہا السلام۔ گژھِ کتہِ؟ ماجہِ کتہِ چھُ گژھان بچہِ سُنٛد تڑپُن برداشت؟ برداشتٕے چھُنہٕ گژھان یہِ حالت۔ حضرت ہاجرہ علیہا السلامس درٛاے، تاکہ پہاڑی قریب ما آسہِ کانٛہہ، کھوٚژ اتھ پہاڑی پٮ۪ٹھ، صفا پہاڑی پٮ۪ٹھ۔ پتہٕ چھِ بیٚیہِ وادی کُن یِوان، وٕچھان چھُ کانٛہہ شخص ما گژھِ نظرِ، کٕہٕنۍ کانٛہہ شخص نہٕ نظرِ گژھان۔ امہِ پتہٕ چھُ وسان صفا پٮ۪ٹھ، حتیٰ کہ وادی منٛز چھُ واتان، پنُن دامن تھوٚد تُلِتھ، پنُن حلم تھوٚد تُلِتھ۔ حضرت ہاجرہ علیہا السلام أکِس مصیبت زدہ شخص سٕنٛدۍ پٲٹھۍ دوران، یوٚتام کہ وادی کٔرٕن طے، مروٕچ پہاڑی پٮ۪ٹھ وٲژ۔ مروٕچ پہاڑی پٮ۪ٹھ وٲژ۔ مروٕچ پہاڑی پٮ۪ٹھ کھٔسِتھ چھُ وٕچھان، کانٛہہ شخص ما گژھِ نظرِ، کٕہٕنۍ گوٚو نہٕ نظرِ۔ أتھۍ کیفیتس اندر ستھ چکر لگاوان، ستھ چکر دِوان حضرت ہاجرہ علیہ السلام۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرمو؟ فذلك سعي الناس بينهما۔ یہِ چھُ سُہ وقت، ییٚمہِ وقتہٕ پٮ۪ٹھ صفا تہٕ مروُک ستھ چکر لگاوٕنۍ گٔے شروع۔ یہِ ادا، یہِ آیہِ پسند ذات ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ مگر صفا تہٕ پہاڑی چکر لگاون واجِنۍ ٲس حضرت ہاجرہ علیہ الصلوۃ والسلام۔ ییٚلہِ سٔتِم چکرس اندر مروہس پٮ۪ٹھ کھٔژ، اکھ آواز بوٗزُن، اکھ آواز بوٗزُن۔ یہِ چھُ پانسٕے سۭتۍ ونان، ییٚلہِ انسان چھُ آسان کُنہِ مُصیبتُک شکار، یہِ چھُ آسان کُنہِ چیٖز کِس تلاشس منٛز، اچانک ییٚلہِ یہِ آواز بوزِ، یہِ چھُ پانس سۭتی کران اشارٕ، ژھۄپ، پانس سۭتۍ خاموش۔ بوز، کتھ بوز، کن چھِ دِوان اتھ آواز۔ حضرت ہاجرہ علیہ السلام یِہوٚے آواز بوٗزُن، وننہِ لٔج، ہے، مےٚ بوٗز چٲنۍ آواز، کیٛاہ ژٕ ہیٚککھا کینٛہہ مدد کٔرِتھ؟ یِہوٚے چھُ سُہ وقت، ییٚمہِ وقتہٕ زمزم چہِ جایہِ اکھ فرشتہٕ وُچھ ہاجرہ علیہ السلام، یُس زن پننہِ ایٖرِ سۭتۍ، گۄڈٕ سۭتۍ اوس، یا پنُن پر زٔمیٖنس پٮ۪ٹھ اوس لایان، یہِ اوس کھنان پرٕ سۭتۍ یا گۄڈٕ سۭتۍ، ایٖرِ سۭتۍ۔ اتہِ درٛاو آب، آب درٛاو۔ حضرت ہاجرہ علیہ السلام چھُن دوران، یہِ چھُ حوض لگان اتھ بناوٕنۍ، أنٛدۍ أنٛدۍ منڈیر گنڈان، أنٛدۍ أنٛدۍ رب گنڈان، تاکہِ یہِ آب گوٚژھ نہٕ ژلُن۔ اَسہِ آبٕچ چھِ ضروٗرت۔ امہِ پتہٕ چھُ پننیو چلو سۭتۍ یہِ آب تُلان، یہِ چھُ اتھ مشکہِ بران۔ مشکہِ چھُ آب بران۔ امہِ پتہٕ چھُ بیٚیہِ جوشہٕ سان، بڑٕ سپیڈ سان آب نیران۔ یہِ چھُ چلو سۭتۍ آب نِوان۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یرحم اللہ ام اسماعیل لو ترکت زمزم۔ دوٚپُن، اللہ تعالیٰ کٔرِن رحم اُمہِ اسماعیل، معنی گوٚو اسماعیل علیہ الصلوۃ والسلام سٕنٛدِ والدہ ماجدہس پٮ۪ٹھ، لو ترکت زمزم، اگر سُہ زمزمس پننِسٕے حالتس پٮ۪ٹھ ترٛایہِ ہا، او قال لم تغرف من الماء لکانت زمزم عینا معینا۔ اگرے پننِسٕے حالس پٮ۪ٹھ آبِ زمزمس ترٛایہِ ہا، یا اگر نہٕ سۄ پننیو چلو سۭتۍ آب نِیہِ ہا، تیٚلہِ آسہِ زمزم اکھ پکوُن ناگ۔ زمزم کیٛاہ آسہِ ہے تیٚلہِ؟ اکھ پکوُن ناگ۔ اتھ زمزمس دِژ فضیلت رۄبِ کائناتن۔ یہِ زمزم چنہٕ واجِنۍ گۄڈٕنِچ ہاجرہ علیہ السلام، یہِ زمزم چنہٕ وول اسماعیل علیہ السلام۔ یِہوٚے زمزم چھُ سُہ، یتھ متعلق کوٚرُکھ بیان، ییٚمہِ مقصد خٲطرٕ چن، ییٚمہِ ارادن چن، ییٚمہِ نیت چن یی، سُہ ارادٕ، سُہ تمانس جمع ذاتِ ذوالجلال حضرت اللہ۔ یہِ زمزم بنووُکھ، یہِ چھِ غزہٕچ شکل، یہِ چھِ غزہٕچ شکل، یہِ چھُ بۄچھِ تہِ ژٔلراوان، یہِ چھُ بۄچھِ تہِ ژٔلراوان، یہِ چھُ بۄچھِ ژٔلراوان۔ اکثر ییٚلہِ وٕچھان تاریخ پٔرِو، تتہِ اوس آبِ زمزمُک کپہٕ آسان موجود، سُے اوس یِوان کھٮ۪نہٕ بدل تہِ استعمال کرنہٕ۔ یہِ چھُ آب، یہِ چھُ غذا۔ یہِ چھُ آب، یہِ چھُ غذا۔ کھٔزٕر جورا ٲسۍ کھٮ۪وان، آبِ زمزم کپہٕ ٲسۍ چٮ۪وان، بۄچھِ اوس ژلان، بۄچھِ اوس امہِ ذٔریعہٕ ژلان۔ اتھ زمزمس چھُ الگ فضیلت، اتھ آبس چھِ الگ فضیلت۔ آب چھُ سورُے میوٗٹھ، آب چھُ پاک، مگر آبو اندرٕچ روٗیہِ زٔمیٖنس پٮ۪ٹھ فضیلت، سُہ گوٚو آبِ زمزم۔ سُہ گوٚو آبِ زمزم۔ حضرت ہاجرہ چھُ ترٛیش چٮ۪وان، پننِس بچس چھُ دۄد چاوناوان۔ فرشتہٕ چھُس ونان، مسا بن غم، مسا کر فکر۔ یتھ جگہس تُہۍ چھِو، یہِ چھُ، اتٮ۪ن چھُ اللہ تعالیٰ سُنٛد گرٕ۔ یہِ بچہِ تہٕ أمۍ سُنٛد مول کرِ اتھ گرس تعمیٖر۔ دپان، امہِ وقتہٕ اوس یہِ کعبہ، اکھ رِوایت چھِ، امیُک نشان حض اوس بوٚٹھ۔ دپان، یہِ اوس یہِ ٹھیُنٛگا ہیوٗ۔ أڑۍ چھِ روایت کران، مگر ییٚتہِ پٮ۪ٹھ چھُ دلیٖل میلان اَسہِ۔ ابراہیم علیہ الصلوۃ والسلام بیٚیہِ یہِ بچہِ، یہِ کرِ اتھ کعبس تعمیٖر۔ کینٛہہ وقت چھُ گُزران، کینٛہہ وقت چھُ گُزران، قبیلے جرہمٕکۍ لوٗکھ، یِم چھِ گرِ نیران، اکھ وتھا، اکھ چھِ قدا وتھ، امی قدا وتہِ چھِ یِوان۔ تِم ٲسۍ اپٲرۍ نیران، پتہٕ ٲسۍ مکہ کِس نشیبس اندر وسان، دپان، اتہِ وُچھ یِمو اکھ پرندٕ اورٕ یورٕ نژان، اکھ پرندٕ وُچھُکھ نژان۔ یِم لٔگۍ وننہِ، یہِ پرندٕ چھُ ضروٗر آبس أنٛدۍ أنٛدۍ گردش کران، مگر ہے، أسۍ چھِ یتھ مٲدانس واقف، ییٚتہِ چھُنہٕ کٕہٕنۍ آب۔ یِمو سوٗزۍ زٕ نفر، تِمو لوٚب اَتہِ آب، واپس آے، قبیلس دِژٕکھ خبر، قبیلہٕ وٲلۍ تہِ آے۔ حضرت ہاجرہ ٲس آبس نِش بِہِتھ، پرٛژھنکھ۔ قبیلہٕ وٲلۍ لٔگۍ پرٛژھنہِ حضرت ہاجرہ علیہ السلامس، اجازت ورٲے ما ہٮ۪کو کُنہِ جایہِ قیام کٔرِتھ؟ اجازت ورٲے ہٮ۪کو نہٕ کُنی جگہس قیام کٔرِتھ۔ یِمو ییٚلہِ اتٮ۪ن بِہِتھ وٕچھ حضرت ہاجرہ علیہ السلام، وننہِ لٔگِس، اسہِ چھا اجازت یتھ جگہس پڑاو تراونس؟ حضرت ہاجرہن کیٛاہ ووٚنُس؟ مسلمانو، یہِ کتھ چھو واریاہن سوالن جواب۔ حضرت ہاجرہ چھکھ ونان، بِہِو، کیازِ پانہٕ تہِ چھِ یژھان حضرت ہاجرہ کہِ گژھِ کینٛہہ انسان آباد گژھِ۔ بِہِو، تھٲیِو تشریف، ترٲیِو پڑاو، لیکن آبس پٮ۪ٹھ روزِ نہٕ تُہُنٛد حق، آبس پٮ۪ٹھ روزِ نہٕ تُہُنٛد حق، پڑاو ترٲیِو۔ اصوٗل حض، ضوابط حض، یِمن چیٖزن ہٕنٛز ضروٗرت، تِمے چیٖز۔ آبس نِش ترٲیِو پڑاو، مگر حق روزِ نہٕ آبس پٮ۪ٹھ تُہُنٛد۔ یِمو دوٚپُس، ٹھیٖک چھُ۔ فرمو رسول رحمتن صلی اللہ علیہ وسلم، فرمان، اُمہِ اسماعیل تہِ ٲس پانہٕ یژھان کہِ انسان گوٚژھ ییٚتہِ گژھُن آباد۔ امہِ پتہٕ چھِ یِم أتنی پڑاو تراوان، پننٮ۪ن گرٕ بٲژن چھِ بُلاوان۔ ییٚلہِ یِہنٛدۍ گرٕ گٔے آباد، جوان چھُ گژھان اسماعیل علیہ الصلوۃ والسلام، یِمنٕے لوٗکن نِش چھُ یہِ عربی ہیٚچھان، یِہنٛزنٕے نظرن منٛز چھُ بوٚڑ گژھان، جوان بنان، رُت جوان بنان اسماعیل علیہ الصلوۃ والسلام۔ قبیلہٕ وٲلۍ أمِس سۭتۍ محبت کران، پنٕنۍ خاندانٕچ اکھ خاتوٗن دِژٮ۪س نکاحس اندر۔ أمۍ سٕنٛز والدہ چھِ فوت گژھان۔ دۄہ بنیو پننِس عیالس ہُنٛد نظرہ دِنہِ۔ ابراہیم علیہ الصلوۃ والسلام دپان، اکھ، یہِ اوس سُہ وقت، اسماعیل علیہ الصلوۃ والسلام اوس نہٕ پننِس گرس منٛز موجود۔ أمۍ سٕنٛز گرٕ واجِنۍ پرٛژھُن أمِس مُتعلِق، دوٚپنَس، گرٕ وول کَتہِ چھُ؟ دوٚپنَس، درٛامُت حض روزِ ہٕنٛدِس تلاشَس، مٔزوٗرۍ کرنہِ درٛامُت۔ مٔزوٗرۍ کرنہِ درٛامُت۔ دوٚپنَس، اچھا، وَن سا، کیُتھ چھُ گُزر بسر سپدان؟ کیُتھ چھُ زندگی ہٕنٛدۍ لمحات گُزاران؟ کیُتھ چھُ گرٕ پکان؟ اسماعیل علیہ الصلوۃ والسلام سٕنٛز گرٕ واجِنۍ دوٚپنَس، بڑٕ تنگی ہٕنٛز زندگی چھُس بسر کران۔ سختی ہٕنٛز کٔرٕن شکایت۔ اسماعیل علیہ الصلوۃ والسلام سٕنٛز گرٕ واجِنۍ ٲس، أمۍ کٔر سختی ہٕنٛز شکایت۔ یہِ چھُ اکثر خاتوٗنن عادت۔ اگر وٕنۍ کانٛہہ ہمسایہِ، کٲنٛسہِ ہُنٛد گرٕ، بُزرگ کانٛہہ، اتہِ آسہِ نہٕ گرٕ وول موجوٗد، أمِس گرٕ واجنہِ نِش عموٗماً فطری طور، وَن سا گرٕ کِتھ چھُ چلان، کیُتھ؟ ہتہٕ حظ، مےٚ چھُ حظ اَز سُکھ وٕچھمُت۔ أمِس چھُ آسان رٮ۪تہٕ وادن کۄکر تہٕ مازٕے ہوت کھیٚمٕتۍ۔ چھِنہ زَنہِ اَٹہٕ مَنڈلِس پٮ۪ٹھ پھٕٹراوان بانہٕ کھار۔ یِم چھِ شُکرٕ نِش خٲلی۔ یِمن چھُنہٕ شُکُر الا ماشاء اللہ، الا ماشاء اللہ۔ کینٛہہ خاتوٗن چھِ تِم آسان، یِم زن مالنِس منٛز وٲتِتھ چھِ شُکران کران۔ دپان، میٲنِس خاندارس گٔژھ نہٕ میٲنِس مالنِس منٛز بے عزتی گژھٕنۍ۔ یۄس خاتوٗن امہِ اندازٕچ آسہِ، أمِس آسہِ پننِس گرس اندر کُنہِ قٕسمٕچ سختی، أمِس آسہِ کُنہِ قٕسمٕچ کمی، مگر مالنِس منٛز آسہِ شُکُر کران۔ دپہِ، امہِ سۭتۍ روزِم خاندارس عزت۔ اتھ گرس چھُ پننی برکت کران رب۔ ییٚمہِ گرٕچ خاتوٗن ناشُکری آسہِ، وناوٲنی آسہِ، مالنٮ۪ن، ہمساین، رشتہٕ دارن، خاندار سٕنٛز شکایت، اتھ گرس لٔبِو نہٕ زٕہٕے امن۔ اتہِ آسہِ نہٕ امنٕے۔ اتہِ آسہِ کالہٕ تہِ لڑٲے، صبحن تہِ لڑٲے، چایہِ پٮ۪ٹھ تہِ لڑٲے، بتس پٮ۪ٹھ تہِ لڑٲے، خرچاونس پٮ۪ٹھ تہِ لڑٲے۔ أمۍ کٔر سختی ہٕنٛز شکایت۔ ابراہیم علیہ السلامن فرمووُس، ییٚلہِ چون خاندار یی، أمِس ؤنۍ زِ میٲنۍ سلام۔ سلامہِ پتہٕ ؤنۍ زٮ۪س، پننہِ گرُک چوکٹ کٔرۍ زِ تبدیٖل۔ کٲشرِس منٛز ونان، برٛانٛدٕ کِنۍ چھے نہٕ سیٚزرٕ، یہِ اژوُن یہِ چوکاٹ چھُے نہٕ سیٚزرس منٛز۔ ییٚلہِ اسماعیل علیہ الصلوۃ والسلام آو، أمۍ کوٚر محسوٗس شاید چھُ کُس تام مہمان آمُت۔ گرٕ واجِنۍ پرٛژھ مےٚ، کیٛاہ کانٛہہ مہمان آو؟ دوٚپنَس، آ، اکھ بُزرگا اکھ آو، ژےٚ مُتعلق پرٛژھُن، مےٚ ووٚننَس۔ پتہٕ ووٚنُن، یتھ گرٕ کِس معاملس منٛز گرُک گُزارٕ کیُتھ چھُ سپدان؟ مےٚ ووٚننَس، بڑٕ تنگ ترشی سان چھِ پنٕنۍ دۄہ گُزاران، سختی ہٕنٛدۍ دۄہ چھِ گُزاران۔ اسماعیل علیہ السلامن پرٛژھُس، بیٚیہِ ووٚننہِ یکھ کینٛہہ؟ وۄنہِ لٔجِس، آ، ژےٚ ووٚننے سلام۔ بیٚیہِ ووٚننے یہِ تہِ، گرُک چوکاٹ کٔرۍ زِ تبدیٖل، یہِ برٛانٛدٕ کِنۍ کٔرۍ زِ تبدیٖل۔ اسماعیل علیہ السلامن ووٚنُس، سُہ اوس میون والد بزرگوار، سُہ اوس میون والد صٲب۔ والد صٲبن دیُت مےٚ حُکم ژٕ ترٛاونٕچ، ژےٚ طلاق دِنُک، لہذا گژھ ژٕ پننٮ۪ن گرٕ والٮ۪ن نِش۔ اسماعیل علیہ السلام چھُ طلاق دِوان، بیٚیِس خاتوٗن سۭتۍ چھُ کران نکاح۔ اگرے از ووٚن مول گوٚبرِس، تلو گرٕ واجِنۍ دِ طلاق، کٔژ شُرۍ گژھن کھڑا؟ نہ، مول تہِ گژھِ نہٕ ہنٛگہٕ دیُن، یورٕ گٔژھِتھ تہٕ نۄشَن آسہِ، بیٚیہِ دۄہ آسہِ مےٚ ہوٚتٮ۪ن نۄشَن ہٕنٛدِس جلسَس دیُن جواب۔ یہِ حظ چھُ اِشارٕ۔ مٲلِس تہِ گژھِ نہ کانٛہہ واقعہ آسُن، کانٛہہ تِژھ معاملہٕ آسُن، یَتھ سلسلس منٛز سُہ نیٚچوِس ژھٕنہِ دِنہٕ گرٕ واجنہِ طلاق۔ ژےٚ چھُنہٕ والد سٕنٛدۍ فرمان بردٲری۔ یِمن ٲس توحیٖد آمٕژ سمجھ۔ یِم یورٕ گٔژھِتھ گژھن تہٕ مٲلۍ ونن گوٚبرٮ۪ن، ترٛٲیِو گرٕ واجنہِ یَلہٕ۔ تَتھ گژھِ وجہ آسُن۔ تِژھ کانٛہہ کیفیت آسٕنۍ۔ ییٚتٮ۪ن چھُ فرمان بردٲری کیٛاہ چھِ؟ فرمان بردٲری کیٛاہ چھِ؟ کۭتیاہ اولاد چھِ تِم، یِم والدین ہٕنٛدۍ فرمان بردار، یِم مٲلِس سٕنٛدِس حُکمس تعمیٖل کران، مٲلِس سٕنٛدِس حُکمس تعمیٖل کران۔ مول کرِ کُنہِ کتھِ ہُنٛد حُکم معروف، معروف کامہِ ہُنٛد حُکم، شرکس نہٕ۔ ہرگاہ مول دی شرکُک حُکم، سُہ کٔرۍ زِ نہٕ۔ معروف کامہِ ما آسہِ، نیکی ہٕنٛز کامہِ ما آسہِ، ییٚلہِ مٲلۍ سُنٛد حُکم ژھٲنۍ زِ بجا، تتھ حُکمس کٔرۍ زِ تعمیٖل۔ یی چھُ کوٚرمُت بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٛاکھ گرٕ واجِنۍ کٔر اسماعیل علیہ السلام۔ دۄہ چھُ سپدان، کینٛہہ وقت چھُ گُزران، بیٚیہِ چھُ یِوان ابراہیم علیہ الصلوۃ والسلام۔ اسماعیل علیہ الصلوۃ والسلام چھُنہٕ اَمہِ ساتہٕ تہِ پننِس گرس اندر موجود آسان۔ گرس اندر ٲس یہِ دوٚیِم گرٕ واجِنۍ۔ پرٛژھنَس اسماعیل علیہ السلام کتہِ؟ سُہ حض گوٚمُت روزی روٹی کماونہِ۔ اچھا، گرٕچ حالات وۄنۍ ٹھیٖک حض؟ اللہ تعالیٰ ہس کُن شُکر، رٕتۍ پٲٹھۍ حض زندگی گُزران، اصل پٲٹھۍ حض زندگی گُزران۔ دوٚپنس، کیٛاہ چھُو کھٮ۪وان؟ دوٚپنس، ماز۔ پرٛژھنس، چٮ۪وان کیٛاہ چھُو؟ دوٚپنس، آب۔ ابراہیم علیہ الصلوۃ والسلام چھُ دعا کران، اے ربا، یۄس یِم نعمژٕ چھِ کھٮ۪وان، یِمن نعمژن کٔرۍزِ یِمن برکت عطا۔ آز چھُے نہٕ ژےٚ وننہٕ یِوان، یِم عربٕکۍ چھِ کھٮ۪وان صرف ماز، یِمن ہسا چھِ صرف کھٮ۪نٕچ کل۔ اتھ نعمژٕ کٔرۍزٮ۪کھ برکت عطا۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، امہِ ساتہٕ اوس نہٕ اناجُک ناوٕے اتہِ، ورنہ کرِ ہا اناجس ہٕنٛدِ برکت متعلق تہِ دعا ابراہیم علیہ الصلوۃ والسلام۔ ہرگاہ مکس علاوٕ دوٚیِم لوٗکھ صرف یِمن دۄن چیٖزن پٮ۪ٹھ گُزر کرن، یہِ چھُنہٕ تِمن موٲفِق۔ یِم ہیٚکن صرف یِمنٕے دۄن چیٖزن پٮ۪ٹھ کیٛاہ کٔرِتھ؟ پنٕنۍ زندگی لمحات گُزٲرِتھ۔ کیٛازِ اتھ چھُ برکتُک دعا کوٚرمُت کٔمۍ؟ ابراہیم علیہ الصلوۃ والسلام۔ پننہِ نۄشہِ ووٚن، دوٚپنس، ییٚلہِ خانہٕ دار یی، تٔمِس ؤنۍزِ سلام، بعد السلامت ؤنۍزٮ۪س، پننِس گرٕ کِس چوکھٹس کٔرۍزِ رٲچھ، یہِ چھُے واریاہ رُت، اتھ کٔرۍزِ حفاظت۔ ییٚلہِ اوس سُہ آو اسماعیل علیہ السلام، گرٕ واجنہِ ووٚنُس، فلٲنۍ اوس آمُت، تٔمۍ کوٚر یِم سوال، مےٚ دیُت یہِ جواب۔ اکھ خوش شکیل بُزرگ، خوب رو، خوب شکل بُزرگ آو، رُت شخص آو، یِم سوال کٔرِن، مےٚ دیُت یہِ جواب۔ تٔمۍ ؤنِم تورٕ یِم کلام، بیٚیہِ ؤننے سلام، بیٚیہِ ؤننے پننِس گرُک یہِ چوکھٹ، یہِ چھُے واریاہ رُت، عمدہ، ٹھیٖک، اتھ کٔرِو ژٕ حفاظت۔ دوٚپنس، زوجا، ژےٚ چھُے معلوم سُہ کُس اوس؟ سُہ اوس میون والد بزرگوار حضرت ابراہیم علیہ الصلوۃ والسلام۔ پتہٕ چھِ بیٚیہِ کینٛہہ مُدت گُزران، یوٚتام اللہ تعالیٰ سُنٛد یژھُن اوس۔ بیٚیہِ چھُ یِوان ابراہیم علیہ الصلوۃ والسلام، دپان، امہِ وقتہٕ چھُ آسان اسماعیل علیہ الصلوۃ والسلام زمزمس نزدیٖک أکِس کُلِس تل کَنۍ بِہِتھ پنٕنۍ تیٖر ٲسۍ درست کران۔ ییٚلہِ والد بزرگوارس کُن کپے نظرا، کھڑا چھُ گژھان اولاد، کھڑا چھُ گوٚبُر گژھان، گرم جوشی سان چھُ ملاقات کران پننِس والد بزرگوار ابراہیم علیہ الصلوۃ والسلام سۭتۍ۔ امہِ پتہٕ چھُ ابراہیم علیہ الصلوۃ والسلام کران بیان اسماعیل علیہ الصلوۃ والسلامس، اے اسماعیل، مےٚ دیُت اکہِ کامہِ ہُنٛد حُکم رۄبِ کائناتن، ژٕ بنکھا اتھ کامہِ اندر مےٚ معاون و مددگار؟ اسماعیل علیہ السلام چھُ ضروٗر کران۔ ابراہیم علیہ السلام لوٚگُس وۄنۍ، مےٚ چھُ رۄب سُنٛد حُکم، یتھ جگہس پٮ۪ٹھ اکھ گرٕ بناو۔ أکِس ٹھنٛگِس کُن کوٚر اِشارٕ۔ ابراہیم علیہ الصلوۃ والسلام دۄشوے مٲلۍ پٔتھٕر چھِ امہِ گرٕچ بُنیاد تراوان۔ اسماعیل علیہ الصلوۃ والسلام چھُ کنہِ انان، ابراہیم علیہ الصلوۃ والسلام چھُ تعمیٖر کران۔ دیوار گٔے بُلند۔ دیوار ییٚلہِ بُلند گٔے، اسماعیل علیہ الصلوۃ والسلام، ییٚلہِ دیوار چھِ بُلند گژھان، أنۍ اسماعیل علیہ الصلوۃ والسلامن کٔنۍ۔ یِہوٚے کٔر نصب۔ کھڑا گٔژھِتھ چھُ اتھ کنہِ پٮ۪ٹھ کھڑا گٔژھِتھ امہِ دیوارٕچ چِنٲے کران۔ ابراہیم علیہ الصلوۃ والسلام، اسماعیل علیہ الصلوۃ والسلام چھُ کنہِ پرٛانان، ہۄتھ کنہِ پٮ۪ٹھ کھڑا گٔژھِتھ چھُ کنہِ لاگان، چِنٲے کران دیوارٕچ ابراہیم علیہ الصلوۃ والسلام۔ پتہٕ فرمووُس عمر رضی اللہ عنہ، دَپُس، یہِ جاے گژھِ حض یِنۍ، اتھ جگہس گژھِ زٕ رکٲژ نماز پرُن۔ رۄبن کوٚر پٮ۪ٹھ حُکم، مقامِ ابراہیم بنٲیِن جایہِ نماز۔ طواف کرن والے ییٚلہِ ژٕ طواف چھُکھ کران، اتھ جگہس گٔژھِتھ چھِ پران کٔژ رکٲژ نٮ۪ماز؟ زٕ رکٲژ نٮ۪ماز۔ دیوار چھِ بناوان، دعا چھِ، ربنا تقبل منا إنك أنت السميع العليم۔ ربا، أسۍ چھِ کٲم انجام دِوان، مگر قبوٗل کرن وول چھُکھ ژٕے، اے عرش والیا، قبوٗل کرن وول چھُکھ ژٕے۔ گۄڈٕ چھِ اتھ مکس منٛز آباد گژھان اسماعیل علیہ الصلوۃ والسلام، تسٕنٛز والدہ حضرت ہاجرہ، پتہٕ چھُ سُہ قبیلہٕ یِوان۔ یِہوٚے چھِنہٕ آباد گژھان۔ اور یِہوٚے شہر چھُ، یَتھ شہرس منٛز یہِ گرٕ تعمیٖر کرنو ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ یِہوٚے گرٕ چھُ سُہ۔ پننِس لختِ جگرس چھُ تذکر کران ابراہیم علیہ الصلوۃ والسلام۔ اسماعیل علیہ الصلوۃ والسلامس سۭتۍ رٔلِتھ کعبُک تعمیٖر کران، یتھ متعلق بیان کوٚر اللہ تعالیٰ، وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ رَبَّنَا تَقَبَّلْ مِنَّا إِنَّكَ أَنْتَ السَّمِيعُ الْعَلِيمُ۔ کٔرِو سا یاد، ییٚلہِ ابراہیم علیہ الصلوۃ والسلام تہٕ اسماعیل علیہ الصلوۃ والسلام ٲسۍ بیت اللہٕچ بُنیاد تراوان، تِم ٲسۍ دعا کران، ربنا تقبل منا انك انت السميع العليم۔ یِہوٚے گرٕ چھُ سُہ گرٕ، یتھ متعلق پتہٕ ربن کوٚر بیان، ان اول بیت وضع للناس للذی ببکۃ مبارکا وہدی للعالمین فیہ آیات بینات مقام ابراہیم ومن دخلہ کان آمنا۔ تمہِ پتہٕ، وللہ علی الناس حج البیت من استطاع الیہ سبیلا۔ رب کرن بیان امہِ پتہٕ، امِچ وضاحت پتہٕ۔ یُس اتھ گرس منٛز دٲخل گژھن، امن بنان، ماموٗن سپدان۔ پتہٕ فرموو، لوٗکن پٮ۪ٹھ چھُ رب سُنٛد یہِ حق، یُس اتھ گرس تام واتُن آسہِ استطاعت تھاوُن، تٔمِس پزِ امہِ گرُک کرُن حج۔ تٔمِس پزِ امہِ گرُک حج کرُن۔ یُس اتھ انکار کرِ، سُہ سمجھن اللہ تعالیٰ چھُ تمام دُنیاہکیو لوٗکن نِش بے نیاز، سُہ چھُ غنی، تس کُن چھِ سٲری محتاج، مگر سُہ چھُنہٕ کٲنٛسہِ کُن محتاج۔ ییٚمِس استطاعت آسہِ، تٔمِس پزِ امہِ گرُک حج کرُن۔ امہِ گرُک حج دِتُکھ رُکنِ اسلام قرار۔ یہِ حجُک مقام تہِ آو شہرِ مکہ دِنہٕ قرار، کعبۃ اللہ دِنہٕ قرار۔ امیُک طواف کرُن عظمت بخش اتھ شہرس، اتھ شہر کِس اتھ تعمیٖرس ذاتِ ذوالجلال حضرت اللہ۔ اوے چھُ مومنن ہٕنٛدۍ دِل تڑپان، مومنن ہٕنٛز خواہش دۄہ کھۄتہٕ دۄہ بڑان۔ ربا، اسہِ کرنٲوزِ امہِ گرٕچ زیارت۔ الہی آسنا ساعتِ اجابت۔ اے عرش والیا، کیٛاہ کمی گژھِ چٲنِس خزانس؟ کرتا سانہِ حق قبوٗل، سانٮ۪ن والدینن ہٕنٛدۍ حق قبوٗل، یارن دوستن ہٕنٛدۍ حق قبوٗل، عزیز و اقاربن ہٕنٛدۍ حق قبوٗل، ییٚمہِ بستی ہٕنٛدٮ۪ن لوٗکن ہٕنٛدۍ حق قبوٗل، یورٕ یِنہٕ والٮ۪ن متعلق قبوٗل۔ الہی آسنا ساعتِ اجابت۔ مکس کُن نیرہا بہرِ زیارت، مکس کُن نیرہا بہرِ زیارت۔ کیٛازِ؟ أچھن شہجار میلن تور وٲتِتھ، أچھن شہجار میلن تور وٲتِتھ، دِلٕچ دُبراے ژلہن ہجر دیٖشِتھ، دِلٕچ دُبراے ژلہن ہجر دیٖشِتھ۔ مکۃ المکرمہ، کعبۃ اللہ، مگر قربِ قیامت، قیامتس قریب۔ بخاری مسلم چھُ گواہ، ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یحرب الکعبہ ذو السوقتین من الحبشہ۔ قیامتس قریب چھوٹی پنڈلی والا اکھ حقیر حبشی یُس اتھ کعبس کرِ ویران، زمینس برابر کرٮ۪س۔ قربِ قیامت، یہِ آسہِ سُہ دور، ییٚلہِ نہٕ لفظِ اکھ اللہ ونن وول تہِ آسہِ نہٕ رویہِ زمینس پٮ۪ٹھ موجود۔ ییٚلہِ یِم کعبۃ اللہٕچ فضیلت، عظمت گژھِ مفقود، موجودٕے آسہِ نہٕ لوٗکن ہٕنٛدٮ۪ن دِلن منٛز۔ یہِ آسہِ بدترین دور۔ امیُک وقتٕکۍ لوٗکھ آسن بدترین لوٗکھ۔ یِمنٕے بدترین لوٗکن پٮ۪ٹھ کرِ قیامت نٲزِل ذاتِ ذوالجلال حضرت اللہ۔ اما اَسہِ ما چھِ لٔجمٕژ سۄ عظمت کم گژھِ؟ از چھُ چانٮ۪ن دِلن منٛز یِوان تہِ ترٛاونہٕ أتھۍ حرمس متعلق۔ نہ حض، تتِکۍ لُکھ کیٛاہ چھِ کران؟ نہ، اَسہِ کیٛاہ تتہِ کٮ۪ن لُکن سۭتۍ؟ یہِ چھِ عظمت کم کرنہٕ یِوان، مگر چون گژھِ آسُن ایمان۔ یہِ چھُ سُہ شہر، ییٚمہِ شہرُک قسم ہو ربِ کائناتن، لا اقسم بہذا البلد۔ یہِ چھُ سُہ شہر، یہِ شہر، یتھ شہرس منٛز تولد سپٕدۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ شہرس منٛز دجال ہیٚکہِ نہٕ دٲخل گٔژھِتھ۔ یہِ چھُ سُہ شہر، یتھ شہرس اندر واریاہو اژنٕچ کرے کوٗشش، واریاہو کرے کعبہٕ مٹاونٕچ کوٗشش، مگر ربن کوٚر اتھ کعبس رٲچھ۔ مگر قربِ قیامت، ییٚلہِ لُکن ہٕنٛدٮ۪ن دِلن منٛز امِچ عظمت کم گژھِ، ورنہ آیو ابرہہ ہٲسہِ ہٮ۪تھ، مگر نیست نابود کوٚر ہٲسہِ ہٮ۪تھ ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ کعبۃ اللہ، شہر مکہ، امیُک طواف، مسجد حرام۔ فرمو، صلاة فی مسجدی افضل من 1000 صلاة فیما سواه الا مسجد الحرام، وصلاة فی المسجد الحرام افضل من 100,000 صلاة فیما سواه۔ میانہِ مسجدِ منٛز نماز مسجد حرام ورٲے چھِنہٕ کُنہِ مسجدِ ہُنٛد ساسو نمازو ہٕنٛدِ کھۄتہٕ افضل۔ سوائے میٲنۍ مسجد نِش کُس چھُ مراد اتہِ؟ مسجد نبوی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجدی، میٲنۍ مسجد۔ 1000 نماز پرنٕچ فضیلت کٔر بیان رسول رحمتن سوا مسجد حرام۔ فرمو مسجد حرامس منٛز اکھ نماز پرٕنۍ، امہِ علاوٕ چھُنہٕ کُنہِ مسجد اندر یوٗت ثواب، یوٗت ثواب مسجد حرامس منٛز نماز پرنس۔ فرمو 100,000 نماز ہٕنٛدِ کھۄتہٕ افضل کوٚر بیان محمد رسول اللہ۔ مبارک حجاج کرام۔ مگر حٲج صٲبو، پتہٕ ٲسۍزیو گژھان اتھ کعبس منٛز نماز پرنہِ۔ ییٚتہِ چھُ اکثر حجاج، نہ بہٕ اوسُس یہِ ڈیرس پٮ۪ٹھٕے پران، چھُ ٲشمُت بنیومُت۔ نہ حض پتہٕ کوٚر مےٚ اکثر اوسُے پتہٕ، مےٚ حض اوس دوٗر، مےٚ حض اوس دوٗر، مسجد حرام اوسُم دوٗر۔ ہاے افسوس، واریاہ تِم یِہِنٛدۍ دیٖل تڑپان، مگر چھُکھ نہٕ آسان طاقت۔ میٲنۍ پٲٹھۍ غریٖب، ناتوان، کمزور، کیٛاہ ہیٚکن کٔرِتھ؟ یہِ بِچٲرۍ دۄہس تہٕ راتس پٮ۪ٹھ ودان آسان۔ بہٕ رۄبا کرناوکھ مےٚ زیارت بیت اللہ۔ یہِ نہ چھُنہ، یہِ حض چھِ عظمت واللہ۔ اللہ تعالیٰ سوٗزِن حلال دولت اَسہِ سارنٕے۔ پزی واللہ سانہِ چشمہٕ شہلٲیِن اَمہِ کعبہٕ چہِ زیارت سۭتۍ، اَمہِ کعبہٕ کہِ طواف سۭتۍ، اللہ تعالیٰ کرنٲوِن یِمن حرمینن ہٕنٛز زیارت۔ رختِ سفر، سفرٕکہِ غرض، عبادت کہِ سفرٕکہِ غرض صرف ترٛٮ۪ن مسجدن کُن اجازت۔ تتھ اندر چھِ مسجد نبوی، مسجد حرام، مسجد اقصیٰ۔ یُس غٲرن ہٕنٛدٮ۪ن اتھن منٛز کٔرِن رۄب تتھ تہِ آزاد۔ یہِ چھُ کعبۃ اللہ، یہِ چھُ سُہ شہر، شہرس اندر یہِ کعبہٕ تعمیٖر، یُس تمام دُنیا خٲطرٕ آو قبلہٕ مقرر کرنہٕ۔ یہِ چھُ سُہ شہر، ییٚمہِ شہر کِس نیرن وٲلِس آبس عظمت۔ یہِ چھُ سُہ شہر، ییٚلہِ کر تعمیٖر کوٚرُتھ، یتھ پٮ۪ٹھ تعمیٖر ٲسۍ کران، اتھ تہِ آو عظمت دِنہٕ۔ یِہوٚے چھُ سُہ شہر یُس حج تہٕ عمرہُک جگہ آو بناونہٕ۔ حج تہٕ عمرٕکۍ سٲری مناسک چھِ کتہِ گژھان ادا؟ مکۃ المکرمہس اندر۔ سٲری رُکُن کتہِ چھِ گژھان ادا؟ مکۃ المکرمہس اندر۔ من حج فلم یرفث ولم یفسق رجع کیوم ولدتہ امہ۔ یُس اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حج کرِ، اتھ منٛز کرِ نہٕ کانٛہہ بیہوٗدہ کتھ، نہ کرِ کُنہِ گۄنہُک ارتکاب، یہِ چھُ اتہِ پٮ۪ٹھ تِتھے پٲٹھۍ واپس لوٹان، تیُتھُے آسان بنیومُت زن تہِ امی ساتہٕ آسان پننہِ ماجہِ نِش جنم نیومُت۔ یِہوٚے چھُ سُہ شہر یتھ منٛز جنتٕکۍ ہیٖرٕ چھِ موجوٗد۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کرن بیان، دپن کعبس سۭتۍ ڈوٚکھ دِتھ بِہِتھ فرمو رسول اکرمن صلی اللہ علیہ وسلم، ان الرکن والمقام یاقوتتان من یاقوت الجنہ۔ ہے رکن یمانی، مقام ابراہیم جنت کیو ہیٖرو منٛز ہیٖرا۔ جنت کہِ ہیٖرو منٛز ہیٖرا۔ طمس اللہ نورہما، ولو لم یطمس نورہما لأضاءت من بین المشرق والمغرب۔ اگر نسا اللہ تعالیٰ امِچ روشنی مقید کرِ، قید کرِ، بند کرِ ہا، مشرقس تہٕ مغربس درمیان ییٖتیٛاہ چیٖز سارنٕے کرِ أمۍ دۄشوے روشن۔ مگر امِچ نوٗر چھُ آمُت تھاونہٕ مقید۔ یِہوٚے کعبۃ اللہ، ییٚمہِ سۭتۍ فضیلت ثٲبت، رکن یمانی حظ، مقام ابراہیم حظ۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، مکہ مکرم ہٕنٛز فضیلت ییٚمہِ کتھِ نِش تہِ ثٲبت، اللہ تعالیٰ ہن چھُ جنت اندر اکھ خصوٗصی کٔنۍ حجر اسود مکہ مکرمہ خٲطرٕ نٲزِل کٔرمٕژ، یۄس نصب آیہِ کرنہٕ کعبۃ اللہس اندر۔ از چھُ ژےٚ بدل وننہٕ یِوان، نہ حظ رُکنہِ مےٚ، یہِ چھُ یہِ آستان مقام ابراہیم، نہ، یہِ چھُنہٕ آستان، متہٕ ٲسۍ نہٕ یہِ بولی بولی ونان، ییٚتہِ چھُ وۄنۍ لُکن یی سمجھ یِوان۔ اتھ اندر تہِ چھُ اکھ معرفت کہِ رۄب ییٚتٮ۪ن تہِ حُکم کرِ، چٲنۍ عقل مانہِ نہٕ، مگر چٲنۍ عقل نہ چلہِ اللہ تعالیٰ سٕنٛدِس حُکمس تابع تتھ متعلق کینٛہہ۔ رۄب سُنٛد حُکم ییٚتٮ۪ن کر۔ یہِ چھُ حجر اسود یتھ متعلق بیان کوٚر عمر رضی اللہ عنہ۔ فرمویس، بہٕ چھُس زانان، نہ ہیٚکٮ۪کھ نفع واتنٲوِتھ، نہ ہیٚکٮ۪کھ نۄقصان واتنٲوِتھ۔ کینٛہہ کرِ ہے نہٕ بوسہٕ عمر رضی اللہ عنہ۔ ہرگاہ نہٕ یِمو چشمو آسہِ بوسہٕ وُچھمُت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ چھُنہٕ پسند سُہ چیٖز ترٛاوُن، سۄ کٲم ترٛاوٕنۍ، یۄس کٲم اسہِ وُچھ کران محمد رسول اللہ۔ دپان، حجر اسود کو باقاعدہ چوم کر، بوسہ گاہِ نبی کو سجاتے چلو۔ حجر اسود کو باقاعدہ چوم کر بوسہ گاہ نبی کو سجاتے چلو۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، عبداللہ بن عباس کرن روایت، نزل الحجر الاسود من الجنة، حجر اسود سوٗز جنتہٕ منٛز ربِ کائناتن، وهو اشد بیاضا، سُہ اوس دۄدٕ کھۄتہٕ تہِ زیادٕ سفید، من اللبن فسودته خطایا بنی آدم، دۄدٕ کھۄتہٕ تہِ زیادٕ سفید، مگر ابن آدم سٕنٛدیو گۄناہو کٔر یہِ سیاہ۔ آدم سٕنٛدیو اولادو ہٕنٛدیو گۄناہو کٔر یہِ کٔنۍ سیاہ۔ یہِ ٲس فضیلت مکۃ المکرمہ۔